تہٕ تۄہہِ سارنٕے آسہِ پتہ، آز چھُ 27 اکتوبر، شہرِ سرینگرس منٛز، یتھ زن ونان چھِ ٹیگور ہال، آز صوٗفی صٲبُن دۄہ آمُت مناونہٕ۔ تہٕ یتھ منٛز زن سرپرست اعلیٰ چھِ کشمیر گلوکار سوسایٹی گلزار احمد گنایی صٲب، یتھ منٛز زن باقی سرپرست اعلیٰ چھِ رشوور گلوکار سوسایٹی، احد زرگر رحمۃ اللہ علیہ فاؤنڈیشن، رحیم صٲب، رحمان ڈار صٲب، غرض ناو ہٮ۪کو نہٕ أسۍ وٕنکیٚن تیٖتیٛاہ ہٮ۪تھ کینٛہہ۔ تہٕ میٖڈیا والٮ۪ن چھُس بہٕ گُزٲرِش کران کہِ ییٚمہِ ساتہٕ تُہۍ وٕچھِو یہِ بینر نیٚبرٕ کَنہِ، اَتھ منٛز چھُ سارنٕے کمیٹین ہُنٛد ناو لیکھِتھ، تہٕ بالخصوٗص چھِ یَتھ منٛز مایہِ ناز گلوکار آمٕتۍ، عبدالرشید حافظ صاحب، غلام احمد صوٗفی صاحب، گلزار احمد گنایی صاحب، محمد یوسف سٲحِر صٲب، عبدالغفار کانیمی صٲب، فاروق احمد گنایی صٲب، محمد عبداللہ شاہ صٲب۔ تہٕ أسۍ چھِ وقتاً فوقتاً صُبحن شامن شبن منٛز تہِ یِہُنٛد بوزان۔ تہٕ یِمو دِژ آز یِہوٚے میسیج کہِ اگر آز صوٗفی صٲبنِس دۄہس پٮ۪ٹھ یِم زن اکیڈمی چھِ بُک کٔرمٕتۍ، یتھ منٛز زن فاروق احمد میٖر، غلام حسن میٖر، اطہر بلپوری تہٕ عبدالمجید ڈار صٲب، تہٕ آز دِمو أسۍ یِمن موقعہٕ تہٕ دپان ییٚلہِ حظ پتہٕ تۄہہِ باسیو تہٕ اسہِ تہِ دیٖزیو موقعہٕ۔ وٕچھِو کیٛاہ چھِ زِٹھۍ سٕنٛز شان آسان۔ تہٕ الحمدللہ، تہٕ أسۍ پکناوو یہِ پروگرام برونٛہہ کُن۔ سارنٕے گژھِ آز ذہنن منٛز یہِ آسُن کہِ آز کٔمۍ سُنٛد دۄہ چھُ۔ صوٗفی صٲبُن چھُ یتھ پِروارِ واریاہ دیُتمُت، یتھ موسیقی، یتھ فنس، یتھ چھگرِ۔ تہٕ الحمدللہ تِم چھِنہٕ اسہِ منٛز موجوٗد کینٛہہ، لیکن یہِ گژھِ یاد تھاوُن، یِم کلمہٕ گو مُسلمان آسن، انما المؤمنون لا یموتون، یِم رۄب سٕنٛدۍ نیک چھِ آسان تہٕ یِم چھِنہٕ مران، یِم چھِ زِندٕ آسان۔ بے شک دار الی دار، یِم چھِ بظٲہِر سانیو چشمو نِش دوٗر گژھان، مگر یِم چھِ آسان زِندٕ۔ تہٕ الحمدللہ، تہٕ أسۍ دِمو اولین فرصتس منٛز دعوت، أسۍ لاگو محفِلہِ ہٕنٛز کاروٲیی شروٗع۔ عبدالمجید ڈار صٲب، تہٕ یِم کرن پنُن آیٹم پیش، ٹایمُک تھاوُن خاص خیال۔ کوٚرُس دیٖنُک برہم پر کٔرِتھ بوٗزِتھ گژھِ۔ اکھ نظر چم بس، پانہٕ چھُس دس۔ شُکریہ، شُکریہ۔ حسنُک نِشان شمس و قمر، اما سُہ چھُ چیٖزے دِگر۔ سامان چونُے بہار بر، اما سُہ چھُ چیٖزے دِگر۔ جانان وُچھُن بسیار دلبر، اما سُہ چھُ چیٖزے دِگر۔ صلی اللہ، صلی اللہ، صلی اللہ، صلی اللہ، صلی اللہ، صلی اللہ۔ زوردار تالیاں۔ سٲری دپان چھِ بالجہر محبوبِ مولا اللہ اکبر۔ سٲری دپان چھِ بالجہر۔ سٲری دپان چھی بالجہر۔ محبوبِ مولا اللہ اکبر۔ عبادت خداسٕے مختصر، اما سُہ چھُ چیٖزے دِگر۔ عبادت خداسٕے مختصر، اما سُہ چھُ چیٖزے دِگر۔ عبادت خداسٕے مختصر۔ بُتہٕ رٲژ زُو زٲژ منٛز کُنُے، ہمراہ سارنٕے بیوٚن بیوٚنُے۔ بُتہٕ رٲژ زُو زٲژ منٛز کُنُے، ہمراہ سارنٕے بیوٚن بیوٚنُے۔ شٲہِد اندر قرآن وار پر، اما سُہ چھُ چیٖزے دِگر۔ شٲہِد اندر قرآن وار پر، اما سُہ چھُ چیٖزے دِگر۔ سامان چھُنہٕ بہر بر، اما سُہ چھُ چیٖزے دِگر۔ جانان وُچھُن بسیار دلبر، اما سُہ چھُ چیٖزے دِگر۔ صلی اللہ، صلی اللہ، صلی اللہ، صلی اللہ۔